ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھُ ژٔنٛدٕروار، 25 مئی 2020۔ بہٕ عبدالغنی لون چھُس BMS کرٛالہٕ پورِ پٮ۪ٹھ أزیُک لیسن ہٮ۪تھ حٲضِر۔ کلاس چھُ 8تھ، مضموٗن کشمیٖری۔ تہٕ أزیُک موضوٗع چھُ زبان، نثر تہٕ نظم، پارٹ فرسٹ۔ بچو، اِنسان ٲسۍتن، چاروٲے ٲسۍتن یا جاناوار ٲسۍتن، ضروٗریات زندگی پوٗرٕ کرنہٕ خٲطرٕ چھِ تِمن بیٚین تام پنٕنۍ خیالات، جذبات تہٕ احساسات واتناوٕنۍ پٮ۪وان۔ نتہٕ ہیٚکہِ نہٕ سُہ ضروٗریات زندگی پوٗرٕ کٔرِتھ، نہ ہیٚکہِ زندگی گُزٲرِتھ۔ تہٕ ییٚمہِ ذٔریعہٕ یہِ خیالات یا پنٕنۍ جذبات بیٚیِس تام واتناوان چھُ، تتھ چھِ ونان زبان، یا انگریزی پٲٹھۍ ونوس لنگویج یا ماجہِ زٮ۪و۔ دُنیا کٮ۪ن مُختٔلِف خطن منٛز چھِ مُختٔلِف لوٗکھ روزان تہٕ مُختٔلِف زبان استعمال کران۔ پرٛٮ۪تھ کانٛہہ زبان انگریزی، اردو، فارسی، ہندی، عربی، یُس تہِ آسہِ، سُہ چھُ دۄن حصن پٮ۪ٹھ مشتمل آسان۔ اکھ گوٚو نثر تہٕ بیٛاکھ گوٚو نظم۔ یِمن ہُنٛد وجوٗد چھُ محض پنٕنۍ خیالات، جذبات تہٕ احساسات بیٚین نِش واتناوٕنۍ۔ تہٕ اَمہِ خٲطرٕ چھُ اَسہِ پٮ۪وان الفاظن تہٕ جملن ہٕنٛز ضروٗرت۔ اگر خیالن تہٕ جذباتن ہُنٛد اظہار منظوٗم آسہِ، تتھ چھِ ونان نظم۔ تہٕ اگر اظہار سادٕ تہٕ عام اندازس منٛز کرنہٕ یی، تتھ چھِ ونان نثر۔ نثرس منٛز چھُنہٕ وزن، بحر، ردیف تہٕ قافیہ آسان۔ أکسٕے جملس منٛز چھِنہٕ واریاہ معنی آسان۔ یہِ چھُ سیوٚد، سادٕ تہٕ قدرتی طریٖقہٕ آسان۔ اَتھ منٛز چھُ تقریٖر یا گفتگو عام اندازس منٛز آسان، یِتھ پٲٹھۍ بہٕ وٕنکیٚنَس تۄہہِ سۭتۍ گفتگو کران چھُس۔ نظم۔ نظم لفظ چھُ منظم منٛز درٛامُت، ییٚمیُک مطلب چھُ رٕژ ترتیٖب تہٕ ورتاو، یعنی خوٗبصوٗرت تہٕ مٲرۍ مٔنٛدۍ لفظن ہٕنٛز خوٗبصوٗرت تہٕ مٲرۍ مٔنٛز ترتیٖب گٔے نظم۔ اَتھ منٛز چھُ وزن، بحر تہٕ قافیُک خیال کُنہِ تہِ حالس منٛز ضروٗری تھاوُن پٮ۪وان۔ اَمہِ علاوٕ چھُ اَتھ منٛز مطلع تہٕ مقطع تہِ شٲمِل آسان۔ وۄنۍ کرو کوٗشِش تۄہہِ ردیف، قافیہ، مطلع تہٕ مقطع ہیٚچھناونٕچ تہٕ سمجھاونٕچ۔ قافیہ کیٛاہ گوٚو؟ قافیہ گوٚو شعرن ہُنٛد ٲخری الفاظ، شعرن ہٕنٛدۍ ٲخری الفاظ۔ قافیہ چھُ شعرس سۭتۍ سۭتۍ روزان، شعرس سۭتۍ سۭتۍ بدلان روزان۔ تہٕ ردیف چھُ قٲفیہِ پتہٕ یِوان تہٕ تمام مصرعن منٛز یکسان تہٕ ہیُوٕے روزان۔ تۄہہِ وارٕ پٲٹھۍ فِکرِ تارنہٕ تہٕ سمجھاونہٕ خٲطرٕ دِمہٕ بہٕ مثال اکھ زٕ۔ گۄڈٕنِچ مثال چھِ شعر، یہِ چھُ چون سکوٗل، یہِ چھُ میون سکوٗل، یہِ چھُ مٲرۍ مُن شوٗبوُن سون سکوٗل۔ یہِ شعر چھُ سانہِ سکوٗل ترانُک، یُس تُہۍ دۄہے پران چھِو۔ یتھ شعرس منٛز چھُ ریڈ اِنک سۭتۍ یُس مےٚ مارک کوٚرمُت چھُ، میون تہٕ سون قٲفیہِ، ییٚلہِ کہِ سکوٗل تہٕ سکوٗل ردیف چھُ۔ بیٛاکھ مثال، اَمی ترانُک شعر چھُ، یہِ چھُ شہجار نزدیٖک دوٗر ژۄپٲرۍ، یہِ چھُ ژھٹہٕ وان علمُک نوٗر ژۄپٲرۍ۔ یہِ چھُ شہجار نزدیٖک دوٗر ژۄپٲرۍ، یہِ چھُ ژھٹہٕ وان علمُک نوٗر ژۄپٲرۍ۔ بچو، یتھ شعرس منٛز وٕچھِو تُہۍ، وۄزجہِ میٖلہِ سۭتۍ، یعنی ریڈ اِنک سۭتۍ چھُ مارک کٔرِتھ دوٗر تہٕ نوٗر۔ یہِ دوٗر تہٕ نوٗر یُس چھُ، یہِ چھُ ردیف، یہِ قٲفیہِ۔ تہٕ ژۄپٲرۍ تہٕ ژۄپٲرۍ، ژۄپٲرۍ تہٕ ژۄپٲرۍ چھُ اَمہِ شعرُک ردیف۔ وۄنۍ دِمہٕ بہٕ اَمہِ پتہٕ اکھ اردو شعرٕچ اکھ مثال تہِ دِمہٕ بہٕ تۄہہِ۔ بستی اپنی حباب کی سی ہے، یہ نمائش سراب کی سی ہے۔ حباب تہٕ سراب، یہِ چھُ قٲفیہِ، ییٚلہِ کہِ سی ہے، سی ہے چھُ ردیف۔ بچو، وۄنۍ سمجھو أسۍ مطلع کیٛاہ گوٚو تہٕ مقطع کیٛاہ گوٚو۔ مطلع چھِ ونان تتھ شعرس یُس نظمہِ یا غزلہِ ہُنٛد گۄڈٕنیُک شعر چھُ آسان، یعنی ییٚمہِ سۭتۍ یہِ نظم یا یہِ غزل شروع گژھان چھِ۔ اتھ چھِ أسۍ ونان مطلع۔ تہٕ مقطع گوٚو غزلہِ ہُنٛد یا نظمُک ٲخری شعر، ٲخری شعر۔ تہٕ یُس یہِ ٲخری شعر چھُ، اتھ چھِ أسۍ ونان مقطع۔ اتھ ٲخری شعرس منٛز چھُ شٲعر پنُن لیکھُت استعمال کران، یتھ أسۍ اردو پٲٹھۍ ونان چھِ تخلص۔ وۄنۍ سمجھو أسۍ یہِ تخلص کیٛاہ گوٚو، یا لیکھُت کتھ چھِ ونان۔ لیکھُت چھِ ونان تتھ ناوس یُس شٲعر پننہِ ناوٕ بدلہٕ پننہِ شٲعری منٛز استعمال کران چھُ۔ یتھ پٲٹھۍ مثال کے طور پر مسٹر اسداللہ خان غالب چھُ، سُہ چھُ کران استعمال غالب، ییٚلہِ کہِ تٔمِس اسداللہ خان ناو چھُ۔ یِتھے پٲٹھۍ چھُ باقی شٲعر، مہجوٗر چھُ کٲشُر شٲعر، غلام احمد ییٚمِس اصلی ناو چھُ، مگر سُہ چھُ کران پننہِ شٲعری منٛز مہجوٗر استعمال۔ اتھ چھِ ونان أسۍ تخلص۔ چوٗنٛکہِ یہِ چھُ سٮ۪ٹھاہ بوٚڑ موضوع، یہِ موضوع ہیٚکہِ نہٕ اَکی دۄہ مُکمل گٔژھِتھ۔ بہٕ چھُس کوٗشِش کران تۄہہِ پٮ۪ٹھ پٮ۪ٹھ، یعنی پیٚٹھۍ پیٚٹھۍ تِم تِم چیٖز سمجھاونٕچ چھُس بہٕ تۄہہِ کوٗشِش کران، یِم تۄہہِ خٲطرٕ ضروٗری چھِ۔ تہٕ انشاءاللہ اگر خۄدایَن زِندٕ تھٲے، پگاہ کرو أسۍ، یہِ اوس آز گۄڈٕنیُک پارٹ، پگاہ کرو أسۍ اَمیُک دوٚیِم حصہٕ شروع۔ تہٕ بِہِو خۄدا صٲبَس حوالہٕ، اللہ تعالیٰ کٔرِنو رٲچھ۔ باقی والسلام۔